بسم اللہ الرحمن الرحیم۔ ژوگام خارگُنڈ علاقس منٛز چھِ أسۍ وٕنکٮ۪ن۔ تُہۍ دوس وٕچھِو نۄم خوٗبصوٗرت نظارٕ، خوٗبصوٗرت یارِ جنگل۔ تہٕ مےٚ چھِ پنٕنۍ نۄم اولاد زٕ سۭتۍ، عامر صٲب تہٕ مُدثر صٲب، یِمنٕے سۭتۍ آس بہٕ یور۔ تہٕ مےٚ دوٚپ یپٲرۍ نِمو آز چکرا۔ یہِ چھُ واریاہ خوٗبصوٗرت جنگل، مگر یہِ چھُ ہیوٚر کُنتھ جنگل۔ یَتھ چھَنہٕ نظرا پٮ۪وان کُنہِ اَندَس، یہِ کَپٲرۍ کَپٲرۍ چھُ۔ تہٕ دوٗرِ اگر یَتھ نظر ترٛاوو تہٕ اورٕ چھُ اَکھ علاقہٕ یِوان، یوٗتاہ دوٗر آسہِ أسۍ یِوان، اورٕ چھِ برٛمل، لامڑ وغیرہ، بیٚیہِ تہِ چھِ اورٕ واریاہ گام۔ تہٕ فِلحال اَپٲرۍ آیہِ أسۍ اورٕ چکرا وکرا اورٕ کٔرِتھ تہٕ پَتہٕ وٲتۍ أسۍ یوٗتاہ تہٕ مےٚ دوٚپ ییٚتٮ۪تھ کَڑو تھَکھ رَژھا تہٕ تۄہہِ دوستَن سۭتۍ کَرو تھوڑا کَتھ کہِ اکثر چھِ اِنسان وَنان کہِ سکوٗن نسا چھُ کینٛہہ۔ کیٛاہ وجوٗہات چھِ سکوٗنَس، کیٛازِ چھُنہٕ سکوٗن؟ أتھۍ مسلس پٮ۪ٹھ کرو بارٕنۍ پانہٕ ؤنۍ کتھٕ زٕ ژور، کیٛازِ زیادٕ ٹایم چھُنہٕ ییٚتٮ۪تھ کینٛہہ۔ تہٕ کُلس پٮ۪ٹھ اگر ونو ژھوٚٹِس منٛز کہِ سکوٗنس کیٛاہ وجوٗہات چھِ، سکوٗن کیٛازِ روو، تہٕ امیُک جواب چھُ مٲدیت۔ یعنی یُس أزیُک اِنسان مٲدیتس منٛز مُبتلا گوٚو، یعنی ییٚتٮ۪تھ رۄپَے خرچہٕ ٲس أمِس کَرٕنۍ، تَتٮ۪تھ چھُ یہِ 10 رۄپیہِ کَران۔ ییٚتٮ۪تھ 10 رۄپیہِ آسہٕ، تَتٮ۪تھ 100، ییٚتٮ۪تھ 100، تَتٮ۪تھ 1000، ییٚتٮ۪تھ 1000، تَتٮ۪تھ ووت یہِ لَچھَس پٮ۪ٹھ تہِ وۄنۍ۔ یعنی یوٗت گِریو وۄنۍ یہِ أزیُک اِنسان، پِشاب کَرنَس چھُ یہِ لاگان 6 لَچھ، 7 لَچھ رۄپیہِ، پَتہٕ چھُ دَپان ہے بیوقوٗف اِنسان، دَپان ہے سکوٗنٕے چھُنہٕ۔ یعنی یوٗت بیوقوٗف بَنیو یہِ أزیُک اِنسان اَتھ تھٮ۪کہٕ تھٮ۪کَس، اَتھ زیبہٕ زیٖنتَس لوٚگ یہِ یوٗتاہ پَتہٕ۔ بیٚیہِ چھِ تِم دعویٰ کَران عشقٕکۍ، سیٚزرٕکۍ، یِمَن زَن نہٕ دوٗر دوٗر تام دیٖنِ اِسلامَس سۭتۍ کٕہٕنۍ واسطہٕ چھُ۔ تِم لُکھ پَتہٕ ییٚلہِ تِہُنٛد دُنیا چھُ وٕچھنہٕ یِوان، ہاے فاے دُنیا، تہٕ تِمَے لُکھ چھِ پَتہٕ اکثر وَنان، ہے، سکوٗن نسا چھُ کینٛہہ۔ ہے دوستہٕ، ژےٚ وَنے بہٕ اَکھ کَتھ کہِ اگر ژٕ سکوٗن چھُکھ یَژھان حٲصِل کَرُن تہٕ پَنُن دُنیا کَر ڈاوُن۔ یِہوٚے چھےٚ یَتھ وَتھ۔ سادٕ طریٖقہٕ کَر اختیار، سادٕ غذا، سادٕ لباس، سادٕ کھٮ۪ن چٮ۪ن تہٕ سادٕ وجوٗد، پَنُن جسم۔ یعنی یہِ تہِ کَرُن پَنُن تیُتھ لاگر بَناوُن ژٕ یہِ پَنُن جسم۔ اگر ژٕ یَژھان چھُکھ بہٕ گژھٕ پَزرَس محروٗم گژھُن، یہِ ژےٚ منٛز پَزر چھُ، اَتھ مہ بَناو ژٕ پھلہٕ بیٚہہ درٛانٛد کینٛہہ۔ أکۍ گاٹٕلۍ چھِ کَتھ لیٖچھمٕژ، دَپان، أمِس ہسا ووٚن اَکہِ دۄہ نفسن أکِس اللہ تعالیٰ سٕنٛدِس مومنس، ووٚن پنٕنۍ نفسن، دوٚپنس، مےٚ گٔژھ گٲڈ۔ تہٕ یہِ ووٚتھ واپس پننِس نفسس، دوٚپنس، اچھا، گٲڈ کھٮ۪نُک گوٚیا شوق؟ دوٚپنس، آ، گٲڈا کھٮ۪مہٕ ہا۔ دوٚپنس، ہسا کِہیٖنۍ چھَنہٕ فِکر، تَمہِ خٲطرٕ چھُ پونٛسہٕ زینُن تھوڑا، محنت کرو۔ دوٚپنس، اَدٕ کرو۔ دَپان، یہِ ہسا گوٚو تِلہٕ وٲنۍ وانس پٮ۪ٹھ۔ اَتہِ دوٚپُن تِلہٕ وٲنِس، دوٚپنس، ہے، ژےٚ یُس یہِ دانٛد یَتھ تِلہٕ وٲنۍ وانس چلان چھُے أمِس، یہِ چھُیا ژےٚ پَنُن کِنہٕ کِرایَس پٮ۪ٹھ؟ تٔمۍ دوٚپُس، یہِ حظ چھُ مےٚ کِرایَس پٮ۪ٹھ۔ دوٚپنَس، کوتاہ چھُکھ أمِس دِوان دۄہَس؟ دوٚپنَس، 2 رۄپیہِ۔ دوٚپنَس، مےٚ دِ رۄپیہِ ژےٚ تہٕ یہِ دانٛد ترٛاوُن یَلہٕ، بہٕ چلاو آز دۄہَس۔ دوٚپنَس، اَدٕ کیٛاہ؟ دانٛد ژھُنُکھ یَلہٕ تہٕ أمۍ تُل تِلہٕ وٲنۍ وانُک سُہ بایہِ ہیٚکٮ۪ن پٮ۪ٹھ تہٕ چھُ پَکناوان دۄہَس تِلہٕ وٲنۍ وانَس۔ شامَن دِژٕس أمۍ رۄپَے تہٕ أمۍ تُج یہِ رۄپَے اَتھَس کٮ۪تھ تہٕ درٛاو أمِس، درٛاو نٮ۪بَر تہٕ ووٚنُن پنٛنِس نفسَس، دوٚپنَس، وَلہٕ سا ہے، گٲڈ ہسا اَنو، ژےٚ گوٚوُے گٲڈ کھٮ۪نُک شوق۔ نفس ووٚتھُس واپس، دوٚپنَس، ہے، پیٚیا ترٛٹھ یِتھِس گاڈٕ کھٮ۪نَس۔ بہٕ نَے وۄنۍ زِندگٲنی منٛز زٕہٕنۍ گاڈٕ منٛگہٕ، ژےٚ مےٚ سُہ فان کوٚرُتھ، ژےٚ مےٚ لڑکانہِ پھٕڑایَتھ۔ مےٚ نَے رفتارٕے روٗد، مےٚ واتناو تہٕ کُنہِ جایہِ توٚتَتھ، ییٚتٮ۪تھ بہٕ وۄنۍ آرام رَژھ کَرٕ ہا، بہٕ شۄنٛگہٕ ہا۔ بہٕ ترٛاوٕ ہا زۄلہِ، مےٚ گوٚو سوٗر، مےٚ گوٚو ٹۄکہٕ سوٗر أڑجَن ؤڑجَن، مےٚ روٗد نہٕ کانٛہہ تانَے پنٛنہِ جایہِ۔ تہٕ بہٕ چھُس دۄشوٕنی کَنَن تھپھ کَران کہِ بارِ دُبارٕ کَرٕ نہٕ بہٕ نہ گاڑِ ہٕنٛز کَتھ تہٕ نہ کُنہِ لذیذ غذہٕچ کَتھ۔ أمِس چھِ وَنان اللہ تعالیٰ سُنٛد مومِن بنٛدٕ۔ تَوَے ووٚن مےٚ، اے دوستہٕ، اگر ژٕ نجات چھُکھ یَژھان حٲصِل کَرُن، یُتھ بہٕ وٕنکٮ۪ن ژےٚ یَتھ ویٖڈیوَس منٛز وَنَے، اللہ تعالیٰ کٔرِن تیُتھ میٲنِس ایٖمانَس منٛز، تیٚلہِ کَر سادگی اختیار۔ باقٕے یہِ ژےٚ شک چھُے اَتھ تھٮ۪کہٕ تھٮ۪کَس منٛز لَبٮ۪کھ ژٕ پَزر نہ، تَمہِ بوٗلہٕ منٛز نیر نٮ۪بر۔ تیٚلہِ ٲسۍ نہٕ سٲنۍ پیغمبر نادان کینٛہہ، سٲنۍ ولی نادان کینٛہہ، اللہ تعالیٰ سٕنٛدۍ مومِن نادان کینٛہہ، یِمو اَتھ وٕچھ تِم تِمو اُکُن، یِم پَتہٕ نۄمَن علاقَن آے۔ تَوَے چھُس بہٕ وٕنکٮ۪ن یَتھ جنٛگل علاقَس منٛز۔ مےٚ تہِ چھُس نوٚم علاقہٕ زبردست لایِک کران، یعنی زبردست پسنٛد چھُ مےٚ یِوان۔ دِل چھُنہٕ مےٚ وَنان بہٕ گژھٕ ہا گرٕ ییٚمہِ علاقہٕ منٛز تہٕ، مگر کینٛہہ مجبوٗری چھِ تِژھٕ ییٚتٮ۪تھ نہٕ اِنسانَس چلُن چھُ کینٛہہ۔ کۭژاہ یارٮ۪ن ہُنٛد گَنٮ۪ر چھُ، تُہۍ دِیِو نظر تُہۍ دوس۔ بہرحال، یہِ گوٚژھُس بہٕ ٹاپَس پٮ۪ٹھ آسُن یُتھ بہٕ یَتھ، مگر ٹاپَس پٮ۪ٹھ چھُس نہٕ بہٕ وٕنکٮ۪ن کینٛہہ۔ تہٕ اوسُے ژےٚ بہٕ دوستہٕ وَنان کہِ یُس لایِک کوٚر سانیو ؤلیو، سانیو مومنو یہِ علاقہٕ، کیٛازِ کوٚرُکھ لایِک؟ اگر اللہ رب العزتن ووٚن، "اللہ نور السماوات والارض"، زٔمیٖنن آسمانن منٛز ہسا چھُ میونُے نوٗر، یعنی ہر کُنہِ جایہِ چھُ اللہ تعالیٰ سُنٛد نوٗر، تیٚلہِ کیٛاہ چھُ تی ییٚتہِ ییٚمہِ سۭتۍ زن اِنسانس نۄمن جاین سکوٗن چھُ یِوان؟ ژٕ چھُکھا زانٛہہ اَتھ سَنیومُت؟ بہٕ وَنَے ییٚتہِ کیٛاہ چھُ۔ ییٚتہِ چھُنہٕ نفسَس کٕہٕنۍ پروگرام پھلہٕ برٛٮ۪ہہ گژھنُک۔ یعنی کانٛہہ کھٮ۪ن چٮ۪نُک سورسز چھُنہٕ ییٚتہِ کینٛہہ، کانٛہہ ہوٹل چھُنہٕ ییٚتہِ کینٛہہ، کانٛہہ دُکان چھُنہٕ ییٚتہِ لٔگِتھ کینٛہہ، کانٛہہ کنکریٹ مکان چھُنہٕ ییٚتہِ بنٲیِتھ کینٛہہ، کانٛہہ گاڑٮ۪ن ہُنٛد شور چھُنہٕ ییٚتہِ کینٛہہ، کُنہِ قٕسمُک کانٛہہ تہِ سُہ قٕصہٕ چھُنہٕ ییٚمہِ سۭتۍ نفس وجوٗدس ییہِ۔ ییٚتہِ چھُ صرف وۄنۍ روح۔ نتہٕ چھُ خۄدا تعالیٰ سُنٛد نوٗر چھُ ہر کُنہِ جایہِ۔ یہِ چھُ بستی منٛز تہِ، یہِ چھُ ییٚتہِ جنگلس منٛز تہِ چھُ أمۍ سُنٛدُے نوٗر، زٔمیٖنن آسمانن منٛز چھُ أمۍ سُنٛدُے نوٗر، تِکیٛازِ یہِ چھُ قرآنِ عظیٖم تہِ، یہِ چھُ برابر، یہِ چھُ پریکٹِکلس منٛز تہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ کہِ یِہوٚے نوٗر ہسا چھُ ژۄپٲرۍ، أمِس ورٲے چھُنہٕ کِہیٖنۍ۔ تہٕ مگر نفس چھُنہٕ نۄمن جاین آسان کینٛہہ، توے چھِ سٲنۍ اولیاء تہٕ سٲنۍ اللہ تعالیٰ سٕنٛدۍ ؤلی نۄم علاقہٕ لایِک کران، پسنٛد کران۔ نفسس چھُنہٕ ییٚتہِ کانٛہہ موقعہٕ یِوان برونٛٹھ کُن یِنُک، صرف خاموشی۔ یتھ زن پیٖرِ روٗمی رحمتہ اللہ علیہ چھُ ونان، دپان، "ژےٚ چھُے سمندر ناد کران، ژٕ چھُکھ کۄلہِ ہٕنٛدِس انتظارس منٛز۔" یعنی خاموشی گٔے سمندر، کۄل گٔے گفتگو۔ یہِ کۄلہِ ہُنٛد بکواس ژھٕن ژٕ ترٲیِتھ، ژٕ یہِ خاموشی کُن، یعنی ژٕ یہِ سمندرس کُنتھ۔ سمندر چھُے ژےٚ ناد کران، یعنی خاموشی کُن یہِ۔ تہٕ اگر تۄہہِ دوس دھیان دِیِو، أکِس مِنٹَس کَرٕ بہٕ خاموشی، تُہۍ وٕچھِو ییٚمہِ جنٛگلٕچ خاموشی۔ میٛانہِ کِنۍ چھو اللہ تعالیٰ سٕنٛدِ کُنہِ رٕچھ دٔرٕے، پَتہٕ سٔنۍزیو۔ دِیِو نظر خاموشی۔ تۄہہِ آسِوٕ وٕچھمُت وۄنۍ خاموشی ہُنٛد عالم، صرف جانورن ہٕنٛز بولی ییٚتہِ۔ اے دوستو، ییٚلہِ ژٕ حقیٖقت کِس جنگلس منٛز اژکھ، یہِ چھُ فی الحال ظٲہری جنگل، تتہِ تہِ بوزکھ ژٕ صرف جانورن ہٕنٛز بولی، باقٕے نہٕ کِہیٖنۍ۔ قرآنِ عظیٖم چھُ گواہ۔ حضرت سلیمان پیغمبر علیہ الصلوۃ والسلام، سُہ اوس جانورن ہٕنٛز بولہِ بوزان، تِمن سۭتۍ کتھٕ کران، تٔمِس اوس سمجھ یِوان۔ بہرحال، سُہ چھُ اکھ سنگیٖن بحث اکھ، سُہ چھُ رہبرس پتہ آسان کیٛاہ قٕصہٕ چھُ۔ تہٕ وۄنۍ گوٚو ہٮ۪س دیُتُے ژےٚ مےٚ، اے دوستہٕ، حقیٖقت کِس جنگلس منٛز چھِ صرف انسان جانورن ہٕنٛزٕے بولہِ بوزان۔ ییٚلہِ خاموشی تتہِ یِتھے کٔنۍ چھِ آسان، یِتھ کٔنۍ وٕنکیٚن بظٲہِر ییٚتٮ۪تھ چھِ خاموشی۔ تہٕ یِہے خاموشی ہیٚکہِ انسانس نجات دِتھ۔ یِہے ہیٚکہِ تمہِ چیٖزٕچ پتہ لگٲیِتھ، تمہِ نوٗرِ قدیٖمٕچ پتہ لگٲیِتھ، یُس زن انسانس منٛز اللہ رب العزتن پوٗشِتھ چھُ کوٚرمُت۔ تِکیازِ خاموشی منٛزٕے چھُ سُہ چیٖز وجودس یِوان، یُس زن تمہِ چیٖزٕچ پتہ لگایہِ، یتھ زن تمام عالم پتہٕ چھُ، یِم تہِ زن پزِ دِلہٕ خۄدایس ژھانڈان چھِ، یعنی تِم گٔے صوٗفۍ، اللہ تعالیٰ سٕنٛدۍ عاشق، تٔمۍ سٕنٛدۍ مومِن۔ تہٕ تمہِ خٲطرٕ چھُ انسانس سایلنٹ گژھُن ضروٗری، تہٕ اژُن تتھ جنگلس منٛز، ییٚتہِ زن صرف جانورن ہٕنٛدۍ بوزِ چھِ۔ صبح پھوٚل بُلبُلو تُل شورِ غوغا، گٔیَس بیدار تہٕ مُژرِم چشمہٕ شولا۔ یہِ چھُ گُلریزِ ہُنٛد بند۔ أمۍ ووٚنمُت، کمن بُلبُلن ہٕنٛز کتھ چھَنہٕ کٔرمٕژ، بہرحال تتھ چھُو تُہۍ دوس واقف۔ تہٕ سٹارٹس ونیو مےٚ، اے دوست، کہِ یہِ ونُن انسان سُنٛد کہِ ہے سکوٗنٕے نسا چھُنہٕ، اہن ژےٚ کتہِ یی سکوٗن؟ خۄدا را وَن تہٕ ژٕ مےٚ، اے دوستہٕ، ژےٚ پَنُن پان عذابَس منٛز ژھُنُتھ، کَرَکھ کیٛاہ اَتھ دولتَس ژٕ لاسٹَس؟ نِکھ کوٚت ژٕ یہِ دولت؟ ژےٚ چھے نہٕ زندگی فِکری تٔرمٕژ، زندگی کَتھ چیٖزَس چھُ ناو؟ زندگی چھِ ناو محبتس، سکوٗنس، خلوٗصس، خلقِ عظیٖمس، بٲے چارس تہٕ بے پناہ محبت پننِس خۄدایس سۭتۍ کرنس چھُ ناو زندگی۔ یعنی پنُن پان سورُے یہِ تہِ انسانس چھُ، تہِ سورُے فنا کرُن، اللہ تعالیٰ سٕنٛدِس یادس منٛز تٔمِس قۄربان کرُن۔ یعنی کِتھ کٲٹھۍ قۄربان کرُن؟ دِل ہٹاوُن یِمو چیٖزو نِش۔ نیٚبٕرۍ چھَنہٕ یہِ فنا کرنٕچ کانٛہہ ضروٗرت۔ نیٚبٕرۍ چھے ژےٚ کوٗتاہ چھُے گرِ، ژےٚ 10,000 چھُے یا 10 لَچھَن چھُے یا، ژھٕن تٔتھی ترٛٲیِتھ۔ تَمہِ سۭتۍ گژھی نہٕ ژےٚ کانٛہہ نۄقصان، سُہ چھُ شُرۍ واتہِ نا تَتھ، بدل کانٛہہ واتہِ سا۔ ژےٚ چھُے دِل ہٹاوُن تَمہِ نِش، دِل چھُ ہٹاوُن، دِل، اِسلام چھُ یی وَنان۔ یعنی رہبٲنیت اختیار کرٕنۍ، اَمیُک چھُنہٕ اِسلام اجازت دِوان کینٛہہ۔ اِسلامن کوٚر پتہٕ اَتھ معنی ٹھٲٹھ نبیَن صلی اللہ علیہ وسلم، دوٚپُن، یہِ ہسا چھُ دِل ہٹاوُن۔ ولکن ینظر الی قلوبکم و نیاتکم۔ یعنی اللہ تعالیٰ چھُ صرف تُہنٛدۍ دِل وٕچھان، تُہنٛزٕ نیتہٕ وٕچھان۔ تہٕ دِل کرتن صاف اَمہِ دُنیہٕچہِ گندگی نِش، اَمہِ تھٮ۪کہٕ تھٮ۪کہٕ نِش۔ ییٚتٮ۪تھ ژےٚ رۄپَے چھے خرچہٕ، دانٲیی چھِ یِہوٚے، اے دوست، اگر ژٕ خۄشحال زندگٲنی چھُکھ یژھان گُزارٕنۍ، تَتٮ۪تھ کر ژورے آنہٕ خرٕچ۔ یِہوٚے چھے دانٲیی۔ گاٹہٕ لَنہٕ ہٕنٛدۍ کول چھِ یِمَے۔ یوٗتاہ ژٕ زیادٕ اَتھ ہیوٚر ہیوٚر کھسکھ، تیوٗتاہ رایی سکوٗن تہِ۔ یوٗتاہ ژٕ ہیوٚر ہیوٚر کھسکھ، تیوٗتاہ چھُے پَتہٕ تِم چیٖز زینٕنۍ، یِم ژٕ ساسُک بوٗٹھ ژھانٛڈکھ، 200 ہُنٛد چھُ ضروٗرت۔ پَتہٕ چھُے نہٕ ژےٚ 1000 زینُن، یُتھ چھُے 200 زینٕنۍ۔ لہذا کٔرِتھ پَنُن دُنیا کر ڈاوُن، تیٚلہِ لَگٮ۪کھ اعلیٰ سونٛچَس کُنَتھ، تیٚلہِ لَگٮ۪کھ اعلیٰ علینَس کُنَتھ۔ یِتھ کٔنۍ یِم نٮ۪برٕ یِم ارسرن یِم گۄنہِ چھُ کران، یہِ ژھٕن ترٛٲیِتھ۔ تہٕ یہِ پانس اندر، کُلس پٮ۪ٹھ چھُ پیغام یِہوٚے۔ یہِ پانس اندر کر سادٕ طریٖقہٕ اختیار، یُس پیغمبرن اوس، یُس اللہ تعالیٰ سٕنٛدٮ۪ن ؤلین اوس، مومنن اوس، یُس سانٮ۪ن عٲرفن اوس، یہِ تھٮ۪کہٕ تھٮ۪کہٕ ژھٕن ترٛٲیِتھ۔ یِہوٚے پیغام چھُ، مےٚ دوٚپ آز یپٲرۍ ٲسۍ أسۍ پکنٕے، مےٚ دوٚپ بارٕنۍ کرو ییٚتٮ۪تھ تھوڑا کتھا۔ مےٚ چھِ اللہ تعالیٰ سٕنٛدِ کُنہِ دٔرٕے، کیازِ تٔمِس ورٲے چھُنہٕ مےٚ نابکارس تہٕ نالایکس نِش وۄنۍ کِہیٖنۍ۔ صرف میون خۄدا بس۔ تس چھُ مےٚ سُے گواہ۔ تہنٛدِ عظمتٕچ دٔرٕے چھِ ونان، یہِ چھُ مےٚ دگ ونناوان وۄنۍ۔ تِکیازِ مےٚ ووٚن واریاہن ویڈیوہن منٛز، برونٛٹھ کُن، برونٛٹھ تہِ ونہٕ بہٕ، پتھ کُن تہِ ونہٕ، برونٛٹھ کُن تہِ ونہٕ۔ مےٚ چھِنہٕ پونٛسو خٲطرٕ چھُس نہٕ بہٕ چینل چلاوان کینٛہہ، اتھ روٗزِو تُہۍ سٲری دوست گواہ۔ نہ، یہِ چھُنہٕ مےٚ تمنا کینٛہہ کہِ وۄنۍ یہِ پتہٕ بہٕ کیٛاہ کرٕ پتہٕ پونٛسن؟ مےٚ کتھ لگن پونٛسہٕ؟ مےٚ کیٛاہ چھُ پتہٕ گُزارس کرُن؟ مگر اکھ چیٖز چھُس بہٕ یژھان کہِ تصوفُک نوٗر گوٚژھ ہر کُنہِ گرس منٛز یُن، تِکیازِ تصوفٕے یوت چھُ سُہ اکھ مِشن اکھ، یُس زن انسانس ہیٚکہِ 100% انسان بنٲیِتھ برابر۔ تہٕ ییٚلہِ انسان 100% انسان چھُ بنان برابر، پتہٕ چھُ أمِس اللہ رب العزت مومن بناوان پانے۔ یہِ چھُ پتہٕ اللہ تعالیٰ، ییٚلہِ اللہ تعالیٰ ہیٚرٕ چھُ وٕچھان أمِس، یا آو انسٲنیت کِس رنگس منٛز رنگنہٕ برابر، تہٕ پتہٕ کِتھ کٔنۍ چھُ أمِس اللہ تعالیٰ مومن بناوان؟ سۄ چھِ اللہ تعالیٰ سٕنٛز کٲم۔ تتہِ چھُ اشارہ پتہٕ، اشارہ کوٚرنس تہِ عطا، یہِ ژھانڈان چھُ آسان۔ تہٕ فی الحال چھُ أمِس انسان بنُن ضروٗری۔ تہٕ یہِ انسٲنیت کِس دٲیرس منٛز، انسٲنیت چھِ یی ونان کہِ سادٕ طریٖقہٕ کر اختیار۔ اتھ تھٮ۪کہٕ تھٮ۪کس چھُنہٕ بٔڑ بلاے، یہِ چھُنہٕ کِہیٖنۍ۔ تہٕ ٲسِن تیٚلہِ اجازت وٕنکٮ۪ن، بِہِو خۄدایس حوالہٕ۔ اللہ رب العزت تھٲینو سلامت۔ تہٕ اگر نہٕ سٲنۍ ویڈیو چھُو پسند یِوان، تہٕ میانہِ کِنۍ چھُو خۄدا صٲبنہِ کُنہِ رٕچ دٔرٕے، تیٚلہِ ٲسۍزیو اورٕ یورٕ یِم شیر کران۔ تِکیازِ بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ، یِہوٚے چھُ مےٚ تمنا کہِ تصوفُک نوٗر گوٚژھ ہر کُنہِ گرس منٛز اَژُن۔ یہِ چھُ نوٗر۔ یِہوٚے دیٖن ہٮ۪تھ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ باقٕے یہِ أسۍ کران چھِ، یہِ اوس پٔتمٮ۪ن پیغمبرن تہِ، مگر تصوف اوس نہٕ پٔتمٮ۪ن پیغمبرن نِش کینٛہہ۔ سُہ تصوف یُس أسۍ ہیٚچھنٲو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یُس تِمو دیٖن ہوو اَسہِ۔ تہٕ کِتھ کٲٹھۍ گٔژھِو تُہۍ پننِس خۄدایَس نزدیٖک، کیٛاہ چھُو کرُن تۄہہِ؟ تہٕ لہذا کٔرِتھ یِہوٚے چھُ سُہ مُکمل دیٖن، ییٚمِچ قرآنِ عظیٖمَس منٛز باوَتھ چھِ کٔرِتھ، یَتھ زَن سون ذوالجلال چھُ وَنان، بہٕ ہسا چھُس ژےٚ شاہ رگ کھۄتہٕ نزدیٖک، ژٕ کیٛاہ چھے دربٕدٔری، ژٕ کیٛازِ چھُکھ مےٚ اورٕ یورٕ ژھانڈان؟ یتقون افلا تعقلون، ژٕ کیٛازِ چھُکھ نہٕ عقلہِ ہُنٛد استعمال کران؟ اگر مےٚ آیت ؤنۍ، بہٕ چھُسے ژےٚ شاہ رگ کھۄتہٕ نزدیٖک، ژٕ کیٛازِ چھُکھ پانَس پاد تُلان؟ ژٕ کیٛازِ چھُکھ دوٗر گژھان مےٚ ژھانٛڈنہِ؟ تَلہٕ سا آس پانَس اندر، مےٚ کر پانَس منٛز تلاش۔ تَلہٕ سا کر عقلہِ ہُنٛد استعمال۔ اے دوست، قیلہٕ قالس پٮ۪ٹھ مہ روز، حالس پٮ۪ٹھ روز، حالس پٮ۪ٹھ۔ تہٕ بوز ٲخرس پٮ۪ٹھ نوٗر دیٖن صٲبُن یہِ بند تہٕ أتھۍ سۭتۍ ہٮ۪مو اجازت۔ نصر بابو، أزِکۍ رِش کیٛاہ با کالٕکۍ رِشی؟ أزِکۍ رِش چھِ کالٕکۍ رِشی۔ بس چھکھ کھٮ۪نس چٮ۪نس کُن کل۔ کھٮ۪تھ چٮ۪تھ یِمن خۄداے مٔشی۔ نصر بابو، ریشے یِم تہٕ ژوٗر کم۔ فی امان اللہ۔